کریمس منٛز تِم چیٖز آمٕتۍ بیان کرنہٕ، یِمو سۭتۍ اتھ رشتس نۄقصان چھُ واتان۔ تِم چیٖز چھِ یِوان یتھ منٛز بیان کرنہٕ، تاکہ امت مسلمہ روزِ تِمو چیٖزو نِش دوٗر، اور تاکہ یِمن منٛز یُس یہِ بٲئی چارگی چھُ، رشتہٕ ایٖمانُک چھُ، یہِ روزِ قٲیِم تہٕ دٲیِم ہمیشہِ، تہٕ یہِ روزِ مضبوٗط۔ اسلامس چھِ باقین ادیانن پٮ۪ٹھ اور باقین مذاہبن پٮ۪ٹھ یہِ فوقیت کہ باقی مذاہب تہِ اگرچہ کینٛہہ چیٖزن متعلق چھِ ونان، یہِ چیٖز چھُ اصل، یہِ چیٖز چھُ خراب، مگر اسلام چھُنہٕ تِژٕے یوت ونان کینٛہہ۔ باقین مذاہبن منٛز چھُنہٕ پتہٕ تمیُک پروسیجر، تمِچ میتھڈالجی، تمیُک طریٖقہ کار بیان یِوان کرنہٕ کینٛہہ کہ اگر یہِ اچھٲیی چھِ، یہِ اچھٲیی کِتھ کٲٹھۍ یی حٲصِل کرنہٕ، یا اگر یہِ بُرٲیی چھِ، امہِ بُرٲیی نِش کِتھ کٲٹھۍ یی بچنہٕ۔ مگر اسلام چھُ اکھ سٹیپ امہِ کھۄتہٕ برونٛٹھ۔ سُہ چھُ یہِ تہِ بیان کران کہ اگر یہِ اچھٲیی چھِ، یہِ اچھٲیی کِتھ کٲٹھۍ یی سوسایٹی منٛز حٲصِل کرنہٕ، سوسایٹی منٛز اننہٕ، افرادن منٛز اننہٕ۔ اور یِتھے کٲٹھۍ اگر یہِ بُرٲیی چھِ، یہِ جُرم چھُ، یہِ گۄناہ چھُ، امہِ گۄناہ نِش کِتھ کٲٹھۍ یی بچنہٕ، کٕم طریٖقہٕ تہٕ اسباب یِن اختیار کرنہٕ، یہِ سورُے طریٖقہ کار تہٕ میتھڈالجی چھُ اسلام بیان کران۔ یہِ چھُنہٕ باقی ادیان تہٕ مذاہب بیان کران کینٛہہ۔ یہِ چھِ اکھ خاص، یعنی طریٖقے، یہِ چھِ اکھ خاص اکھ صفت یتھ اسلامس۔ یہِ چھِ اکھ خاص اکھ فوقیت باقین مذاہبن پٮ۪ٹھ۔ اور یِہوٚے چھُ اکھ وجہ ییٚمہِ کہِ موٗجوٗب أسۍ اسلام اپناوان چھِ، اسلامس پیروی کران چھِ اور باقین ادیانن ترٲیِتھ، باقین ادیانن تہٕ مذاہبن چھِنہٕ پیروی کران کینٛہہ۔ أسۍ کیازِ چھِ اسلامسٕے فالو کران، اسلامسٕے پیروی کران، اسلامٕے مانان؟ تِکیازِ اسلام چھُ طریٖقہ کار تہِ واضح کران۔ مثال کے طور پر یِہوٚے بٲیی چارگی، باقی مذاہب تہِ اگر بٲیی چارگی ہٕنٛز تعلیٖم چھِ دِوان اور نفرت تہٕ باقی ظلم و زیادتیَس خلاف چھِ سٲری مذاہب، مگر باقی مذاہب چھِنہٕ امہِ پتہٕ طریٖقہ کار بیان کران کینٛہہ، ییٚمہِ سۭتۍ زن یہِ بٲیی چارگی یی اختیار کرنہٕ، حٲصِل کرنہٕ، اور تِم طریٖقہٕ بیان کران کینٛہہ، ییٚمہِ سۭتۍ زن أسۍ ظُلمہٕ نِش ہٮ۪کو بٔچِتھ۔ اسلام چھُ تتھ برعکس یِم سٲری چیٖز بیان کران۔ تہٕ یِم چھِ زٕ چیٖز۔ کانٛہہ تہِ تحریٖک، کانٛہہ تہِ موٗمٮ۪نٛٹ اگر وٕچھِنۍ آسہِ، یہِ چھا فٲیدٕ مند کِنہٕ یہِ چھُ نۄقصان دہ، چاہے دُنیٲوی اعتبار یا دیٖنی اعتبار، دُنیٲوی اعتبار، دیٖنی اعتبار یا اُخروی اعتبار، تمیُک طریٖقہ کار چھُ یہِ کہِ اگر تتھ منٛز زٕ چیٖز ٲسۍ درُست، تیٚلہِ چھِ سۄ تحریٖک دیٖنی یا دُنیٲوی طور فٲیدٕ مند۔ اگر تتھ دۄیو منٛز کُنہِ أکِس فالٹ اوس، تیٚلہِ چھُ سۄ تحریٖک، سۄ چھَنہٕ فٲیدٕ مند کینٛہہ، سۄ چھَنہٕ فروٗٹفُل کینٛہہ، سۄ چھَنہٕ رِزلٹ اورینٹِڈ تہٕ نتیٖجہ خیز کینٛہہ۔ اور تِم زٕ چیٖز کیٛاہ چھِ؟ گۄڈٕنیُک اکھ چیٖز چھُ، تتھ تحریٖک گوٚژھ آسُن ٹارگیٹ تہٕ ایم تہٕ مقصد تہٕ نیت تہٕ ارادٕ درُست۔ اگر ارادس تہٕ مقصدس تہٕ ٹارگیٹسٕے منٛز غلطی ٲس، مثال کے طور پر، امِچ مثال دِمو أسۍ، اکھ تحریٖک چھِ سوسایٹی منٛز، یتھ زن أسۍ عام طور اگر زانان چھِ کلچرل تحریٖک، یعنی مختلف اشخاص چھِ کلچرل پروگرام کِس ناوس پٮ۪ٹھ مختلف کامہِ کران، مختلف کامہِ کران۔ اگر امہِ تحریٖکُک مقصد اوس فحٲشی پھٲلاوُن، اگر امہِ تحریٖکُک مقصد اوس عریانی تہٕ ننگہٕ ناچ پھٲلاوُن، اگر بُنیٲدی ٹارگیٹ تہٕ مقصد یہِ اوس، پتہٕ اگر اتھ حٲصِل کرنس منٛز یِم صحیح طریٖقہٕ تہِ اختیار کرن، تتھ تحریٖکس، اتھ تحریٖکس ونو نہٕ تمہِ ساتہٕ یہِ چھِ فروٗٹفُل تہٕ یہِ چھُ فٲیدٕ مند تہٕ یہِ چھُ درُست تحریٖک۔ مثال کے طور پر، یِہوٚے کلچرل پروگرام کِس ناوس پٮ۪ٹھ چھِ بعض اوقات غریٖبن تہٕ نادارن مدد تہِ یِوان کرنہٕ۔ اور کلچرل پروگرام کِس ناوس پٮ۪ٹھ چھُ کویز پروگرام تہٕ کمپٹیشنٕکۍ اصل کینٛہہ پروگرام تہِ یِوان کرنہٕ۔ مگر اگر امیُک ٹارگیٹ آسہِ، مقصد آسہِ فحٲشی پھٲلراوٕنۍ، تیٚلہِ چھِ یہِ کلچرل تحریٖک، یہِ چھِ تمہِ ساتہٕ نۄقصان دہ۔ اور یِتھے کٔنۍ اگر وۄنۍ بیٛاکھ کانٛہہ تحریٖک چھِ، یا بیٛاکھ اکھ مثال دِمو أمِچ دیٖنی تحریٖکن منٛز، اگر کانٛہہ تحریٖک چھِ، تمیُک مقصد چھُ، مثال کے طور پر، سپوز 2 منٹن، اسلام نافذ کرُن، اسلام امپلیمنٹ کرُن، مگر سُہ چھُ تتھ اسلام نافذ کرنس منٛز سُہ طریٖقہٕ اختیار کران یُس زن شریعتس تہٕ قرآن و سنتس خلاف چھُ، یتھ منٛز زن بے گناہ انسانن ہُنٛد قتل عام چھُ یِوان کرنہٕ، غٲر مسلمانن ہُنٛد قتل عام چھُ یِوان کرنہٕ، ظلم و زیادتی چھُ یِوان کرنہٕ، لوٗٹ مار چھُ یِوان کرنہٕ، شریعتٕچ مخالفت چھِ یِوان کرنہٕ۔ اگرچہِ مقصد چھُ درست، مگر طریٖقہ کار یُس زن اتھ چھُ، اتھ اوس طریٖقہٕ غلط۔ ہۄتھ أکِس اوس طریٖقہٕ درست، مگر مقصد غلط۔ یتھ چھُ مقصد غلط، مگر طریٖقہ کار چھُس درست۔ تمہِ ساتہٕ دپو نہٕ اتھ تحریٖکس، یہِ چھِ اسلٲمی تحریٖک، یہِ چھِ دیٖنی تحریٖک، یہِ چھِ فٲیدٕ مند تہٕ فروٹفل تحریٖک، رِزلٹ اورینٹڈ تحریٖک۔ اتھ دپو نہٕ تمہِ ساتہٕ کینٛہہ۔ کُنہِ تحریٖکس ونو تیٚلی، ییٚلہِ تتھ یِم دۄنوَے چیٖز، اکھ گوٚو مقصد، ٹارگیٹ، نتیٖجہٕ، نیت، ارادٕ، سُہ تہِ گوٚژھ درست آسُن۔ دوٚیِم چیٖز، یُس اتھ ٹارگیٹ، نتیٖجس، مقصدس ایچیو کرنٕچ میتھڈالجی، طریٖقہ کار اختیار یی کرنہٕ، سُہ طریٖقہ کار تہِ گوٚژھ آسُن شریعت مطابق، درست گوٚژھ سُہ آسُن۔ تیٚلہِ دپو تتھ تحریٖکس یہِ چھِ درست۔ مثال کے طور پر، بیٛاکھ مثال، اگر کانٛہہ شخص، اگر کانٛہہ تحریٖک وۄتھان چھِ، امیُک مقصد چھُ تزکیہ نفس کرُن۔ تزکیہ نفس چھُ اسلامس مطلوب چیٖز۔ اسلام چھُ یژھان یہِ تزکیہ نفس۔ اور اسلام چھُ بیان کران، یُس شخص تزکیہ کرِ، سُے بنہِ سٹیزن، تٔمسٕے میلہِ جنتٕچ سٹیزن شپ، جنتٕچ شہریت میلہِ تٔمسٕے، سُے بنہِ جنتُک حقدار۔ قرآنن کوٚر بیان، قد افلح من تزکیٰ، یقیناً لٔب تٔمۍ شخصن فلاح، کامیٲبی، ییٚمۍ زن پننہِ پانُک تزکیہ کوٚر۔ وقد خاب من دساها، تتھ برعکس نامراد گوٚو سُہ شخص، ییٚمہِ پنُن ضمیٖر دُنیہٕچہِ خواہشاتن ہٕنٛز گردِ وول اور امہِ پتہٕ اتھ ضمیٖرس خلاف کرن کامہِ، اسلامس خلاف کرن کامہِ، سُہ شخص گوٚو نامراد۔ سُہ واتہِ نہٕ اتھ منزلِ مقصود تہٕ ڈیسٹینیشنس، اتھ جنتس کینٛہہ، بلکہِ سُہ گوٚو نامراد اور سُہ واتہِ جہنمس۔ وۄنۍ اگر یِہوٚے تزکیہ کرنُک أکِس تحریٖک مقصد آسہِ، گوٚو اصل مقصد چھُ، اصل ٹارگیٹ چھُ، اصل ایم چھُ، مگر اگر امہِ خٲطرٕ تِم غٲر شرعی طریٖقہٕ یِن اختیار کرنہٕ، گۄپھن تہٕ غارن منٛز یی بیہنہٕ اور پننِس پانس یی نۄقصان واتناونہٕ، گرٕ بار یی ترک کرنہٕ اور گرٕکۍ یِم حقوٗق چھِ، گرٕکٮ۪ن بٲژن ہٕنٛدۍ حقوٗق یِم زن چھِ، نفسٕکۍ یِم حقوٗق چھِ، معاشرٕکۍ یِم حقوٗق چھِ، تِم کرِ ترک۔ تمہِ ساتہٕ دپو نہٕ اتھ تحریٖک درست کینٛہہ، تِکیازِ تٔمۍ تحریٖک کوٚر تمہِ ساتہٕ غلط طریٖقہٕ اختیار، اگرچہِ تحریٖک اوس مقصد درست۔ اس لیے یِم دۄنوَے چیٖز، اکھ گوٚو ٹارگیٹ، مقصد، ارادٕ، نیت، انٹینشن، یہِ تہِ گوٚژھ درست آسُن۔ اور دوٚیِم اکھ چیٖز، سُہ گوٚو اتھ ٹارگیٹس، مقصدس، نتیٖجس یۄس میتھڈالجی اختیار یی کرنہٕ، طریٖقہ کار یہِ مقصد حٲصِل کرنہٕ خٲطرٕ اختیار یی کرنہٕ، سۄ تہِ گٔژھ درست آسٕنۍ۔ یتھ منٛز یِم دۄنوَے چیٖز درست آسن، سۄ تحریٖک چھِ درست دُنیٲیی اعتبار یا دیٖنی اعتبار۔ یتھ یِمو منٛز کُنہِ چیٖزس غلطی آسہِ، غلط آسہِ، خٲمی آسہِ، سۄ تحریٖک چھِ خراب۔ أسۍ ہٮ۪کو پنٕنۍ أنٛدۍ پٔکۍ یِم تہِ اَسہِ تحریٖک چھِ، تِمن ہٮ۪کو أسۍ اینالِسِس، تجزیہ کٔرِتھ یِمن دۄن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ امہِ پتہٕ ونُک مطلب چھُ ییٚتنس، یِم دۄنوَے چیٖز چھِ اسلام اَسہِ فراہم کران۔ اَسہِ چھُ اسلام بیان کران مقصد تہِ اور اَسہِ چھُ اسلام بیان کران یعنی طریٖقہ کار تہِ۔ اور سُے چھُ اَسہِ موضوع، یعنی دوٚیمٮ۪ن الفاظن منٛز، یتھ معاشرس منٛز، امت مسلمہس منٛز کِتھ کٲٹھۍ گژھِ بھایی چارگی قٲیِم اور تِم کٕم طریٖقہٕ چھِ ییٚمہِ سۭتۍ یہِ اتھ بھایی چارگیَس یعنی فروغ چھُ میلان، اتھ پوشک چھُ میلان، اور تِم کٕم طریٖقہٕ چھِ ییٚمہِ سۭتۍ اَتھ زرٮ۪ر تہٕ نۄقصان چھُ واتان، تِم کرٕنۍ چھِ اَسہِ انشاءاللہ بیان۔ اور أتھۍ سلسلس منٛز کینٛہہ نکات، کینٛہہ پوینٹس یِم زن موجودہ حالاتن متعلق چھِ۔ اللہ تعالیٰ بیان کران، گۄڈٕ کرو أسۍ آیاتن ہُنٛد کینٛہہ ترجمہٕ اور تَمہِ پتہٕ کرو لاسٹس یِہُنٛد مختصر وضاحت۔ اللہ تعالیٰ بیان کران، انما المؤمنون اخوہ، یقیناً کٕہٕنۍ تہِ شک چھُنہٕ کہِ مومن چھِ پانہٕ ؤنۍ اخوہ، بٲے بارٕنۍ۔ یعنی بٲے بٲے، مومن چھِ پانہٕ ؤنۍ بٲے بٲے۔ اگرچہِ امہِ برونٛٹھ چھُ اکھ رشتہٕ تمام انسانن، سٲری انسانیت چھِ آدم و حوا علیہم السلام سٕنٛدۍ اولاد، اس لیے تمام انسان، چاہے کُنہِ تہِ مذہب و ملتس سۭتۍ تعلق آسن تھاوان، کُنہِ تہِ دیٖنس سۭتۍ تعلق آسن تھاوان، کُنہِ تہِ شہرس تہٕ قومس تہٕ رنگس تہٕ نسلس سۭتۍ تعلق آسن تھاوان، یِم سٲری چھِ بٲے بارٕنۍ، یِم سٲری چھِ بٲے بٲے۔ یِہوٚے زن، یُس زن وٕنکیٚس مختلف مُلکن منٛز، مختلف قومن منٛز، حتیٰ کہِ یِم زن پننِس پانس سپر پاور تہٕ پننِس پانس یعنی ترقی یافتہ ممالک تہٕ ڈیولپڈ کنٹریز ونان چھِ، تِمن منٛز تہِ چھِ یہِ زبردست یعنی خطرناک بٮ۪مٲرۍ، رنگ و نسلٕچ، ذات پاتٕچ بٮ۪مٲرۍ۔ مثال کے طور پر امریکہس منٛز، تتہِ چھُ اکھ کرٛہنہِ نسلٕکۍ، بیٛاکھ چھُ یعنی یِم زن سفید تہٕ گورے چھِ، یعنی یِمن زن مسلُک کلر خوٗبصوٗرت چھُ، یِم چھِ زبردست پانہٕ ؤنۍ تتہِ آمنے سامنے، زبردست پانہٕ ؤنۍ تتہِ تِمن یعنی ٹکراو۔ مگر اسلام کیٛاہ بیان کران؟ اسلام بیان کران، یِم سٲری چھِ أکسٕے مٲلِس ماجہِ ہٕنٛدۍ اولاد، اس لیے یِم سٲری چھِ بٲے بارٕنۍ، یِم سٲری چھِ پانہٕ ؤنۍ أکسٕے مٲلِس ماجہِ ہٕنٛدۍ اولاد، اور یِمن سارنٕے چھُ اکُے مول موج، اور یِمن سارنٕے ہُنٛد پٲدٕ کرن وول خالق، سُہ چھُ یِمن اکُے، سُہ چھُ رب اللہ تعالیٰ۔ اور یِم چھِ سٲری أکسٕے خالقہٕ سٕنٛدۍ مخلوق، چاہے تِم کانٛہہ تہِ ٲسۍتن۔ امہِ اعتبار تمام انسانیتس سۭتۍ چھُ اسہِ یہِ تعلق، یہِ رشتہٕ۔ اور اسلام چھُ امیُک تقاضا کران اسہِ کہِ أسۍ گٔژھۍ نہٕ باقیس انسانیتس خٲطرٕ زرٮ۪ر رسان بنٕنۍ کینٛہہ، تِکیازِ یِم چھِ اسہِ آدم علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ یعنی بٲے تہٕ بیٚنہِ۔ اس لیے باقیس انسانیتس خٲطرٕ گٔژھۍ نہٕ أسۍ زرٮ۪ر رسان تہٕ نۄقصان دہ بنٕنۍ کینٛہہ۔ پتہٕ چھنہٕ یہِ کتھے کہِ اسلام کیٛاہ دپہِ باقیس انسانیتس قتل عام کرُن تہٕ بے گناہ انسانن قتل عام کرُن۔ یہِ چھُ گۄڈٕنیُک اکھ چیٖز۔ اور امہِ پتہٕ چھُ بیٛاکھ اکھ تعلق وۄنۍ پانہٕ ؤنۍ مسلمانن، سُہ گوٚو ایٖمانُک تعلق۔ یِم چھِ سٲری بٲے بارٕنۍ، مگر امہِ پتہٕ چھُ مسلمان یِم زن چھِ، ایٖمان وٲلۍ یِم زن چھِ، تِم چھِ بیٛاکھ اکھ انسانیت پتہٕ بیٚیِس أکِس رشتس منٛز جُڑِتھ۔ اور سُہ رشتہٕ چھُ ایٖمانُک رشتہٕ، سُہ رشتہٕ چھُ مسلمٲنی ہُنٛد رشتہٕ، سُہ رشتہٕ چھُ تقاضا کران بیٚیہِ ہن حرمت، بیٚیہِ ہن أکِس اکھ سۭتۍ محبت، ہمدردی ہُنٛد۔ ہۄکھ رشتہٕ اوس آلریڈی تقاضا کران محبت تہٕ ہمدردی أکِس اکھ سۭتۍ، مگر وۄنۍ ییٚلہِ بیٛاکھ رشتہٕ تہِ قٲیِم گوٚو، ایٖمانُک رشتہٕ قٲیِم گوٚو، یہِ چھُ بیٛاکھ اکھ، یہِ چھُ بیٚیہِ ہن تہِ مزید تقاضا کران محبتُک أکِس اکھ سۭتۍ، ہمدردی ہُنٛد أکِس اکھ سۭتۍ۔ سُے فرموو نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، مثل المؤمنین فی توادہم و تراحمہم، مسلمانن ہٕنٛز مثال چھِ پانہٕ ؤنۍ، مسلمانن ہٕنٛز مثال چھِ پانہٕ ؤنۍ، مثل المؤمنین فی تراحمہم و توادہم و تعاطفہم کمثل الجسد الواحد۔ فرمووُکھ، مسلمانن ہٕنٛز پانہٕ ؤنۍ ہمدردی، مسلمانن ہٕنٛز پانہٕ ؤنۍ رحم دلی، مسلمانن ہٕنٛز پانہٕ ؤنۍ شفقت یۄس زن چھِ، تمِچ مثال چھِ اکہِ جسمٕچ۔ یُس اکھ جسم چھُ، اتھ جسمس منٛز اذا اشتکى عضوا تداعى له سائر جسده بالسهر والحمى۔ فرمووُکھ، ییٚمہِ ساتہٕ اتھ جسمس أکِس تانس چھِ دگ کران، أکِس تانس چھُ تکلیف واتان، سورُے تان چھُ بے قرار و بے اطمینان سپدان، اور سٲرسٕے رٲژ چھُ سورُے جسم یعنی بے قرار آسان، اور یہِ أمۍ سٕنٛز رٲژ ہٕنٛز نِندٕر یۄس زن چھِ، سۄ چھِ برباد گژھان۔ یِہے چھِ مثال مومنن پانہٕ ؤنۍ، ایمان والٮ۪ن پانہٕ ؤنۍ۔ یعنی اگر مسلمانس کُنہِ جایہِ تکلیف واتہِ، چاہے تِم مسلمان برمہٕکۍ مسلمان ٲسۍتن، چاہے تِم مسلمان افغانستانٕکۍ مسلمان ٲسۍتن، چاہے تِم مسلمان عراقٕکۍ مسلمان ٲسۍتن، یا چاہے تِم مسلمان فلسطینٕکۍ مسلمان ٲسۍتن، یا کٔشیٖرِ ہٕنٛدۍ مسلمان، یا امہِ بغٲر تہِ کُنہِ تہِ جایہِ ہٕنٛدۍ مسلمان ٲسۍتن، فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یِم چھِ أکِس جسمٕکہِ مُختٔلِف تانن ہٕنٛدۍ پٲٹھۍ۔ اگر أکِس تانس تکلیٖف واتہِ، ضروٗر چھُ بیٚیِس تانس تکلیٖف واتان۔ اگر نہٕ اتہِ وۄنۍ أکِس تانس تکلیٖف ووت، مگر بیٚیِس تانس ووت نہٕ تکلیٖف کینٛہہ، گویا کہِ تیٚلہِ چھُ یہِ، سُہ جسمُک تان چھُ بے حٮ۪س، سُہ جسمُک تان چھُ دوٚیمٮ۪ن الفاظن منٛز مُردٕ، سُہ چھُ موٗدمُت۔ یِتھے کٲٹھۍ چھُ، اگر أکِس جایہِ مُسلمانن تکلیٖف واتہِ اور باقین مُسلمانن گژھِ نہٕ امیُک احساس کینٛہہ، سُہ تکلیٖف محسوٗس کینٛہہ، سُہ غم محسوٗس کینٛہہ، تیٚلہِ کیٛاہ؟ تیٚلہِ چھِ یِم مُردٕ، تیٚلہِ چھِ یِم بے حٮ۪س اِنسان، تیٚلہِ چھِنہٕ تِمن سُہ ایٖمٲنیتُک روح بیدار کینٛہہ، تیٚلہِ چھُنہٕ اَسہِ سُہ روح بیدار کینٛہہ، اگر نہٕ اَسہِ تکلیٖف یعنی محسوٗس گژھِ، چاہے تِم پتہٕ روہنگیہٕکۍ مُسلمان ٲسِن یا اَمہِ بغٲر بدل کُنہِ جایہِ ہٕنٛدۍ مُسلمان ٲسِن۔ اور تی فرموو نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یِم مومِن یِم زن چھِ، یِم چھِ پانہٕ ؤنۍ بٲے بٲے۔ یِم مومِن چھِ پانہٕ ؤنۍ، انما المؤمنون اخوہ، یِم چھِ پانہٕ ؤنۍ بٲے بٲے۔ اور اَمہِ پتہٕ کیٛاہ فرمووُکھ؟ ییٚلہِ یِم بٲے بٲے، نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کانٛہہ مومِن کینٛہہ، مُراد تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کانٛہہ مومِنِ کامل کینٛہہ، کامل ایمان تھاون وول کینٛہہ، ییٖتِس کالس نہٕ سُہ پننِس بٲے سٕنٛدِ خٲطرٕ، اور بوے کٔمِس آو قرار دِنہٕ آیتس منٛز؟ سُہ آو مُسلمانس بوے مُسلمان قرار دِنہٕ۔ پننِس بٲے سٕنٛدِ خٲطرٕ چھُنہٕ سُہ، یعنی اگر نہٕ اکھ شخص پننِس بٲے سٕنٛدِ خٲطرٕ، مُسلمان سٕنٛدِ خٲطرٕ، باقیس انسٲنیتس خٲطرٕ، یعنی تی پسند چھُ کران، یہِ سُہ پننہِ خٲطرٕ پسند چھُ کران، اگر نہٕ سُہ پسند یہِ کران چھُ کینٛہہ، یہِ پننہِ خٲطرٕ پسند کران، تہِ چھُنہٕ بیٚیہِ سٕنٛدِ خٲطرٕ کران کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، تیٚلہِ فرمو، تٔمِس شخصس چھُنہٕ ایمان کینٛہہ۔ مُراد تٔمِس شخصس چھُنہٕ ایمان کامل کینٛہہ، مُکمل ایمان چھُنہٕ تٔمِس۔ وۄنۍ وٕچھو أسۍ پننِس پانس کُن، أسۍ کۭتیاہ چھِ اتھ ترکڑِ پٮ۪ٹھ یعنی اُتران، أسۍ کۭتیاہ چھِ یِمن فرامینن پٮ۪ٹھ اُتران، یِم زن نبی اکرم صلی اللہ علیہ وسلم چھِ فرماوان۔ اور اسہِ کھۄتہٕ زیادَے پہن اتھ پٮ۪ٹھ عمل پیرا گژھِ اتھ پٮ۪ٹھ اسہِ زیادَے پہن آسُن، تِکیازِ اسہِ چھُ اکھ خاص اکھ نسبت، أسۍ چھِ خاص اکھ نسبت نبی اکرم صلی اللہ علیہ وسلمن کُنتھ دِوان۔ أسۍ چھِ دپان پننِس پانس اہل الحدیث، اہل الحدیث، حدیثس کُن نسبت دِوان۔ أسۍ گژھِ تیٚلہِ زیادٕ امہِ چیٖزُک اہتمام کرن وٲلۍ آسٕنۍ۔ یہِ چیٖز پننِس پانس خٲطرٕ پسند کرو، تہِ گژھِ بیٚیِس مُسلمان سٕنٛدِ خٲطرٕ، تہِ گژھِ بیٚیِس بٲے سٕنٛدِ خٲطرٕ تہِ پسند کرٕنۍ۔ اکھ شخص اگر پننِس پانس پسند چھُ کران، مےٚ گوٚژھ فٲیدٕ یُن واتناونہٕ، سُہ گوٚژھ نہٕ تیٚلہِ بیٚیِس خٲطرٕ نۄقصان پسند کرُن کینٛہہ۔ اگر اکھ شخص پننِس پانس پسند چھُنہٕ کران کینٛہہ، أمِس گوٚژھ ظُلم و زیادتی یُن کرنہٕ، تیٚلہِ گوٚژھ نہٕ یہِ بیٚیِس تہِ ظُلم و زیادتی کرُن کینٛہہ۔ اگر یہِ یژھان چھُ، أمِس گوٚژھ نہٕ کانٛہہ بدرت ونُن کینٛہہ، بُرٕ بَلہٕ ونُن کینٛہہ، أمِس گوٚژھ نہٕ لیٚکہٕ ژارُن کینٛہہ، وۄہہ وۄڑ کرُن کینٛہہ، تیٚلہِ گوٚژھ نہٕ یہِ باقین مُسلمانن تہِ، باقیس انسٲنیتس تہِ لیٚکہٕ کرُن۔ اگر نہٕ یژھان چھُ کہِ أمِس گوٚژھ کانٛہہ زٔمیٖن کھیوٚن، جایداد کھیوٚن، مال کھیوٚن، کانٛہہ کُنہِ قٕسمُک ظُلم و زیادتی کرُن، تیٚلہِ گوٚژھ نہٕ یہِ باقین انسٲنیتس تہِ ظُلم و زیادتی کرُن کینٛہہ۔ یہِ چھُ تقاضا اسلامُک، یہِ چھُ تقاضا ییٚمہِ فرمانُک، یُس زن فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، فرموو رسول اکرم صلی اللہ علیہ وسلم، فرموو، المسلم اخو المسلم، مُسلمان چھُ مُسلمان سُنٛد بوے۔ اور بوے کیٛاہ کرِ بٲے سٕنٛدِ خٲطرٕ پسند؟ ییٚلہِ مُسلمان آو مُسلمانس بوے قرار دِنہٕ، تیٚلہِ کیٛاہ؟ تیٚلہِ چھِ اَمِکۍ وۄنۍ خصوٗصی باقی، تَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ کہِ باقٕے یِم زَن اِنسٲنیت چھِ، تِمَن پٮ۪ٹھ چھُ ظُلم و زیادتی کَرُن۔ تَمیُک مطلب چھُنہٕ یہِ کینٛہہ۔ تَمیُک مطلب چھُ یہِ کہِ مُسلمانَن سۭتۍ چھُ اَکھ خاص بیٛاکھ اَکھ تعلُق، باقیَن سۭتۍ چھُ اِنسٲنیتُک تعلُق، اور یِمَن سۭتۍ چھُ اَمہِ بغٲر بیٛاکھ اَکھ مزیٖد تعلُق۔ اور سُہ تعلُق چھُ یِمَن مزیٖد، یِمَن پٮ۪ٹھ ذِمہٕ دٲری عٲیِد ترٛاوان، یِمَن ہٕنٛدِس سلسلس منٛز خصوٗصی حقوٗقَن ہُنٛد اہتمام کَرُن۔ یِم أمِس ریسپانسبلٹی تہٕ ذِمہٕ دٲری چھِ، یِم أمِس ڈیوٹیز یِہٕنٛزٕ چھِ، تِم ڈیوٹیز فُلفِل کرٕنۍ۔ اور یہِ فرموو نبی اکرم صلی اللہ علیہ وسلمو، فرموو، مُسلمان چھُ مُسلمان سُنٛد بوے، لا یظلمہ، سُہ چھُنہٕ پانہٕ أمِس ظُلم کران، کُنہِ تہِ طریٖقہٕ چھُس نہٕ ظُلم کران کینٛہہ۔ نمبر 2، ولا یسلمہ، اور اگر نہٕ پانہٕ چھُس ظُلم کران کینٛہہ، مگر بیٚیِس اَتھِ تہِ چھُس نہٕ ظُلم دیٛاناوان کٔرِتھ کینٛہہ، یعنی بیٚیِس ظٲلمس حوالہٕ تہِ چھُس نہٕ کران۔ ولا یسلمہ۔ اور مزید فرموو، ومن کان فی حاجۃ اخیہ کان اللہ فی حاجتہ۔ فرموو، یُس شخص پننِس بٲیِس کانٛہہ ضروٗرت چھُ پوٗرٕ کران، تٔمِس چھُ تیٖتِس کالس اللہ تعالیٰ تٔمۍ سٕنٛز ضروٗرت پوٗرٕ کران۔ یعنی اکھ مُسلمان سُنٛد کردار، أکِس مُسلمان سُنٛد طریٖقۂ عمل، أمۍ سٕنٛز زندگی یۄس زن چھِ، سۄ چھِ امہِ قٕسمٕچ کہِ أمِس اگر کانٛہہ مُسلمان بوے، کانٛہہ انسان آسہِ تکلیفس منٛز، یہِ چھُنہٕ تٔمِس بے یار و مددگار ترٛاوان کینٛہہ۔ یہِ چھُنہٕ دپان مےٚ کیٛاہ اتھ سۭتۍ، یہِ چھُنہٕ اِنڈِفرنس ہاوان کینٛہہ، یہِ چھُنہٕ لاتعلقی ہاوان کینٛہہ، بلکہِ اسلام تہٕ یِم احادیث چھِ أمِس تقاضا کران، ژےٚ چھُے نہٕ لاتعلق سپدُن کینٛہہ، بلکہِ ژےٚ گژھی دگ وۄتھٕنۍ اگر أمِس تکلیف چھُ، اگر یہِ مُصیبتس منٛز چھُ، اگر أمِس کانٛہہ حاجت چھِ، بہٕ کرٕ أمۍ سٕنٛز سۄ حاجت پوٗرٕ، بہٕ کرٕ أمۍ سٕنٛز حاجت پوٗرٕ کرنٕچ کوٗشش۔ یا اگر نہٕ بہٕ پانہٕ ہٮ۪کہٕ کٔرِتھ، بیٚیِس دِمہٕ ترغیب، بیٚیِس دِمہٕ اینکوریجمنٹ، تاکہِ بیٛاکھ کرِ أمِس مدد۔ اور مزید فرمو، ومن فرج عن مسلم کربة من کرب الدنيا۔ فرمو، یُس شخص یِتھے کٔنۍ، یُس یہِ مُسلمان چھُ آسان، یہِ چھُ مُسلمان سُنٛد بوے۔ ییٚلہِ یہِ مُسلمان چھُ مُسلمان سُنٛد بوے، اَمہِ پتہٕ اَتہِ کیٛاہ چھُ؟ اگر یہِ وٕچھان چھُ کٲنٛسہِ تکلیف، اگر یہِ وٕچھان چھُ کٲنٛسہِ مُصیبت، کٲنٛسہِ بٮ۪مٲرِ منٛز، کٲنٛسہِ غُربتس منٛز، کٲنٛسہِ کُنہِ مُصیبتس منٛز، یہِ چھُنہٕ تٔمِس بے یار و مددگار ترٛاوان کینٛہہ، بلکہِ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اہتمام کران، یہِ چھُ تٔمِس سُہ تکلیف، مُصیبت، پریشٲنی، غم دوٗر کرنٕچ کوٗشش کران، یہِ چھُنہٕ لاتعلق سپدان۔ بے شمار یِم زن غربا چھِ، بے شمار یِم زن حاجت مند تہٕ ضروٗرت مند چھِ، بٮ۪مار انسان چھِ، یہِ چھُنہٕ پتہٕ تِمن وٕچھِتھ أچھ بنٛد تھاوان کینٛہہ، یا یہِ چھُنہٕ پتہٕ تِمن اِگنور کران کینٛہہ۔ ییٚلہِ أمِس منٛز یہِ ایٖمانُک، ییٚلہِ أمِس منٛز یہِ حدیٖثُک مفہوٗم تہٕ اَمیُک یہِ ایٖمان تہٕ اَتھ پٮ۪ٹھ یقیٖن آسہِ، تیٚلہِ چھُنہٕ پتہٕ سُہ، یعنی تٔمِس سۭتۍ لاتعلق سپدان کینٛہہ۔ یی فرمو نبی اکرم صلی اللہ علیہ وسلم، فرمو، یُس أکِس دُنیاہس منٛز مُسلمانس چھُ کانٛہہ تکلیف، مُصیبت دوٗر کران، تٔمِس تُلہِ اللہ تعالیٰ قیام کیو تکلیفو تہٕ مُصیبتو منٛز، غمو منٛز تٔمِس تکلیف۔ یہِ چھُ تٔمِس بدلہٕ یُس دُنیاہس منٛز یہِ کران چھُ۔ اور یُتُے یوت نہٕ کینٛہہ، مزید فرمو، بیٛاکھ اکھ چیٖز فرمو، ومن ستر مسلما سترہ اللہ یوم القیامہ۔ فرمو، یُس کٲنٛسہِ مُسلمان سٕنٛز غلطی ستر پوشی چھُ کران، پردٕ چھُ کران، اللہ تعالیٰ کرِ تٔمۍ سٕنٛز غلطی، تٔمۍ سٕنٛز ستر پوشی قیامت۔ أسۍ کیٛاہ چھِ تَتھ برعکس؟ أسۍ چھِ لُکن ہٕنٛز غلطین، یعنی پتہٕ لگان تٔمِس جاسوٗس سٕنٛدۍ پٲٹھۍ، اور لُکن ہٕنٛز غلطین پتہٕ لٔگِتھ پننہِ غلطی مٔشِتھ گژھان۔ اور بلکہِ آز چھُ اَسہِ وۄنۍ یُس زن اکھ بیٛاکھ اکھ چیٖز، یُس زن اَسہِ یِم اوزار ٲسۍ، موبایل چھُ یا باقٕے چیٖز، یِم چھِ أسۍ خصوٗصی یِمن چیٖزن ہٕنٛدِ خٲطرٕ استعمال کران۔ کتہِ یہِ آسہِ کٲنٛسہِ ہٕنٛز غلطی، أمۍ سٕنٛز یہِ غلطی کرو أسۍ ہاے لایٹ، أمۍ سُنٛد موبایل وٕچھو، تاکہِ أمۍ سٕنٛز یِم زن سِکرِٹٕز آسن، یۄس زن أمۍ سٕنٛز پرایویسی آسہِ، یۄس زن أمۍ سُنٛد کانٛہہ عٲب آسہِ، سُہ میلہِ نہٕ اَتہِ اَمہِ موبایلہٕ منٛز أمِس، سُہ میلہِ نہٕ أمۍ سٕنٛز ڈایری منٛز، سُہ میلہِ نہٕ أمۍ سٕنٛز کمرٕ منٛز، سُہ میلہِ نہٕ أمۍ سٕنٛز کِتابو منٛز، سُہ میلہِ نہٕ أمۍ سٕنٛزِ باقٕے خطوٗطو تہٕ باقیو چیٖزو منٛز، تاکہِ یہِ کرہون أسۍ دُنیاہَس نِش ایکسپوز تہٕ تاکہِ یہِ کرہون أسۍ دُنیاہَس نِش ذلیل و رسوا۔ یہِ چھُ أسۍ زندگی ہُنٛد مقصد تہٕ اَمہِ موبایلُک تہٕ اَمہِ ٹیکنالوجی ہُنٛد استعمال۔ مگر اسلام کیٛاہ تقاضا آسہِ کران؟ اسلام دپان یُس پردٕ پوشی کرِ، تِکیٛازِ ییٚمہِ ساتہٕ یِم چیٖز أسۍ ہاے لایٹ چھِ زیادٕ کران، تَمہِ سۭتۍ چھِ یہِ بُرٲیی، سۄ غلطی زیادٕ عام گژھان، زیادٕ پھٔہلان۔ اس لیے اسلامُک تقاضا چھُ پردٕ پوشی، نہ کہِ کانٛہہ ذلیل تہٕ رسوا کرُن۔ مقصد چھُ ناک کرُن، مقصد چھُنہٕ دروازٕ پھٕٹراوُن کینٛہہ، مقصد چھُ کانٛہہ شخص خبردار کرُن غلطی نِش، مقصد چھُنہٕ سُہ رسوا، ذلیل تہٕ مزید گۄنہن منٛز مبتلا کرُن کینٛہہ۔ یہِ چھُ قرآن بیان کران اور یی فرمو نبی اکرم صلی اللہ علیہ وسلم۔ اور مزید فرمو نبی اکرم صلی اللہ علیہ وسلم، فرمو، یِم زن مومن چھِ، یِم زن ایمان وٲلۍ چھِ، یِہُنٛد رشتہٕ کیُتھ چھُ؟ یِہُنٛد رشتہٕ فرمو، ان المؤمن للمؤمن کالبنیان یشد بعضہ بعضا۔ مومنن ہٕنٛز مثال چھِ پانہٕ ؤنۍ یِتھ کٔنۍ زن اکھ عمارت تہٕ اکھ بلڈنگ، اکھ سٹرکچر چھُ۔ اتھ سٹرکچرس چھُ اکھ حصہٕ بیٚیِس حصس سپورٹ کران، تقویت بخشان، اکھ سیٖر بیٚیِس سیرِ سپورٹ دِوان۔ اگر اتھ مکانس، اتھ عمارتس کُن وٕچھو أسۍ، یِہے مثال دِژ نبی اکرم صلی اللہ علیہ وسلمن مسلمانن پانہٕ ؤنۍ۔ وٕنکیٚس کیازِ چھِ مسلمان، وٕنکیٚس کیازِ چھِ مسلمان پرٛٮ۪تھ جایہِ بے یار و مددگار، پرٛٮ۪تھ جایہِ ذلیل و رسوا، پرٛٮ۪تھ جایہِ یِم دُتکارنہٕ یِوان، یِمن چھِ مختلف قٕسمٕکۍ قوانیٖن تہٕ لاز تہٕ بِلہٕ پاس یِوان کرنہٕ۔ وجہ کیٛاہ چھُ؟ اصلس منٛز چھِ أنٛدٕرۍ یۄس زن عمارت ٲس، یۄس عمارت باقین لُکن پروٹیکشن ٲس دِوان، یۄس اُمت مسلم کٮ۪ن افرادن پروٹیکشن ٲس دِوان، سۄے عمارت چھِ ختم گٔمٕژ۔ یہِ عمارت یۄس زن ٲس، یہِ عمارت چھِ بنیمٕژ یِمن سیرٮ۪ن ہٕنٛز۔ اتھ سیرِ منٛز، اتھ عمارتس منٛز چھِ کینٛہہ سیرِ تلہٕ اور کینٛہہ سیرِ چھِ پٮ۪ٹھٕ۔ اگر تٔلِم سیٖر أنۍ پیٚٹھِم سیرِ، اگر تٔلِم سیرِ مانن نہٕ پیٚٹھمہِ سیرِ کینٛہہ، تیٚلہِ گژھِ نہٕ یہِ عمارت پیٚٹھمہِ سیرِ بغٲر مُکمل کینٛہہ۔ اور اگر پیٚٹھِم سیٖر دَپہِ، بٕے چھَس کۄس تام، بٕے چھُس پٮ۪ٹھٕ، تیٚلہِ سۄ ہیٚکہِ نہٕ روٗزِتھ تٔلمہِ سیرِ بغٲر کینٛہہ۔ یِہے چھِ مُسلمانن ہٕنٛز، یتھ منٛز چھُ ضروٗری، یتھ سوسایٹی منٛز، اُمت مسلمہس منٛز أکِس اکھ سۭتۍ تعلق تھاوُن ضروٗری۔ اگر نہٕ یہِ تعلق تھاوو کینٛہہ، یہِ بِکھرِ یہِ عمارت، یہِ بلڈنگ گژھِ تہس تہٕ نہس، اور اتہِ یِم یِم سیرِ آسن، پتہٕ آسن بیٚیہِ تہِ یِم موجود، مگر پتہٕ یی نہٕ اتھ عمارت وننہٕ کینٛہہ، یۄس عمارت زن افرادِ اُمتس، افرادِ مسلمس پروٹیکشن تہٕ حفاظت ٲس دِوان، پتہٕ دی نہٕ یہِ عمارت پروٹیکشن کینٛہہ۔ یہِ ٲس قلعٕچ کٲم کران، یہِ ٲس فورٹٕچ کٲم کران، پتہٕ کرِ نہٕ سۄ کٲم یہِ کینٛہہ، بلکہِ پتہٕ بنہِ یہِ سیرٮ۪ن ہُنٛد اکھ ڈیر، یتھ ڈیرس پتہٕ سٲری پننیو نظرو نِش، پننہِ آنگنہٕ نِش دوٗر کرنٕچ کوٗشش چھِ کران۔ سُے ڈیر بنہِ یہِ سیرٮ۪ن ہُنٛد، یُس ڈیر پتہٕ کُنہِ کارُک آسہِ نہٕ۔ اور پتہٕ یا حدیث، بیٛاکھ حدیث یُس زن فرمو، تمیُک مفہوم نبی اکرم صلی اللہ علیہ وسلم فرمو، پتہٕ بنہِ یہِ سمندرٕکۍ پُژھٕکۍ پٲٹھۍ، یتھ نہٕ کانٛہہ، یعنی وزن آسہِ کینٛہہ، اور تتھ آسہِ آب ییٚتہِ ہور ژھٕنان لٲیِتھ، ہوٚتہِ یِمن آسہِ نہٕ کٕہٕنۍ وزن۔ یِہے چھِ حالت وۄنۍ وٕنکیٚس اَسہِ اُمتِ مسلمس، اَسہِ مُسلمانن۔ اَسہِ چھُنہٕ پانہٕ ؤنۍ اتفاق و اتحاد، اَسہِ چھُنہٕ پانہٕ ؤنۍ، اَسہِ چھِ پانہٕ ؤنۍ أکِس اکھ سۭتۍ لاتعلق، اور سٲنۍ حیثیت چھِ گٔمٕژ وٕنکیٚس تَمہِ فُٹ بالہِ ہٕنٛدۍ پٲٹھۍ، یَتھ فُٹ بالہِ سٲری لَتہِ چھِ گِنٛدان۔ اَتھ فُٹ بالہِ چھِ سٲری لَتہِ گِنٛدان۔ کیٛازِ؟ تِکیٛازِ سارنٕے چھِ پَے، یہِ فُٹ بال چھِ أنٛدرٕ خٲلی۔ اگر اُمت مسلمہ تمہِ کنہِ ہٕنٛدۍ پٲٹھۍ آسہِ، أنٛدرٕ سالِڈ آسہِ، أنٛدرٕ پۄختہٕ آسہِ، أنٛدرٕ تعلق مضبوٗط آسہِ، أنٛدرٕ رشتہٕ مضبوٗط آسہِ، مانُن زانُن آسہِ، ہمدردی آسہِ، ایٖمانُک رشتہٕ مضبوٗط آسہِ، تیٚلہِ آسہِ ہا یہِ تمہِ کنہِ ہٕنٛدۍ پٲٹھۍ، اور اتھ کنہِ کرِ ہا نہٕ کانٛہہ تہِ جُرأت لتھ برنٕچ کینٛہہ، کانٛہہ تہِ ٹھِلہٕ گِنٛدنٕچ کینٛہہ، بلکہِ کانٛہہ سونٛچہِ ہا تہِ، اگر سونٛچنس وِزِ پیٚیہِ ہا تٔمِس یاد کہِ اگر بہٕ اتہِ لتھ برٕ، اتہِ پھُٹہِ مےٚ پننُے کھود، یِمن گژھِ نہٕ کینٛہہ۔ مگر غٲرن چھِ پَے، یِم چھِ فُٹ بال، یِمن چھُنہٕ کٕہٕنۍ وزن، یِم چھِ خٲلی أنٛدرٕ، اس لیے سٲری چھِ ٹھِلہِ۔ چاہے تِم پتہٕ روہنگیٕکۍ مُسلمان ٲسِن، کٔشیٖرِ منٛز ٲسۍتن حالت یا باقین جاین ہٕنٛز، فلسطینس منٛز ٲسۍتن یا باقین جاین ٲسۍتن۔ اور تمیُک مین وجہ کیٛاہ چھُ، سبب کیٛاہ چھُ؟ یِم أنٛدرِم یِم زن یِم بانڈ چھِ مُسلمانن ہٕنٛدۍ، تِم چھِ ختم۔ نیٚبرِم کیٛاہ؟ نیٚبرِم چھُ آسٲنی سان پتہٕ اتھ حملہٕ آور گژھان، تِکیٛازِ أنٛدرٕ چھُ کھوکھلہٕ یہِ گوٚمُت۔ نیٚبرِم چھُ اَسی منٛز، اگر وٕچھو اُمتِ مسلمہس منٛز، یِم زن دُشمن چھِ اُمتِ مسلمہس نیٚبرٕ حملہٕ کران، حملہٕ کرنہٕ خٲطرٕ یِم زن آلۂ کار تِم استعمال چھِ کران، یِمن افرادن تِم استعمال چھِ کران، تِم کٕم؟ تِم چھِ اُمتِ مسلمٕکۍ افراد، تِم چھِ نامِنل مُسلِمٕز، تِم چھِ ناوٕ تل مُسلمان۔ تِمنٕے چھِ استعمال تِم کران۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ کہِ اُمتِ مسلمہس چھِنہٕ أنٛدرٕ انٹرنل کنفلکٹس ختم گژھان کینٛہہ، أنٛدروٗنی تضادات تہٕ اختلافات ختم گژھان کینٛہہ، أنٛدروٗنی جھگڑٕ ختم پانہٕ ؤنۍ گژھان کینٛہہ، اور نتیٖجتاً ہُم چھِ غٲلب گژھان۔ یعنی تربیتٕچ چھِ کمی، اُمتِ مسلمان ہٕنٛدٮ۪ن افرادن ہٕنٛز تربیتٕچ تہٕ انسٲنیتٕچ تہٕ ایٖمٲنیتٕچ پاورٕچ چھِ کمی۔ یۄس تربیت یِمن کرٕنۍ ٲس، ییٚمہِ سۭتۍ زن یہِ ایٖمٲنی پاور، ایٖمٲنی طاقت، ایٖمٲنی قوت اور ایٖمٲنی رشتہٕ مضبوٗط گژھِ ہا، ایٖمٲنی بھایی چارگی، اخوت قٲیِم گژھِ ہا، تتھ منٛز چھِ کمی۔ اور یِہوٚے وجہ چھُ، غٲر چھِ ییٚمی منٛز سلیکٹ نفر کران، چاہے تِم انگریزن ہٕنٛدِس دورس منٛز یُس زن ٹیپو سلطان ٲسِن، تٔمِس خلاف یِم زن تِمو استعمال کٔرۍ، تِم تہِ ٲسۍ ناوٕکۍ مُسلمان، یا تَمہِ پتہٕ یِم زن وٕنکیٚس استعمال چھِ گژھان، تِم تہِ چھِ ناوٕکۍ مُسلمانٕے۔ اور پتہٕ چھُ تِمنٕے استعمال کٔرِتھ مُسلمانن مزید، یعنی تضادات تہٕ مزید اختلافات تہٕ مزید، یعنی تفرقہ قٲیِم کرنٕچ کوٗشش یِوان کرنہٕ۔ اور بیٚیہِ کیٛاہ، بیٛاکھ اکھ چیٖز یُس زن چھُ، اور مُسلمان چھِ پتہٕ اتھ یورٕ ریسپانس دِوان، یورٕ رِپلاے کران۔ مگر مےٚ دوٚپ ٲدۍ تہِ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ جواب دیُن ضروٗری، مگر قرآن چھُ اَسہِ دَپان، "ادفع بالتی ہی احسن۔" قرآن دَپان، تُہۍ دِیِو جواب تَمہِ طریٖقہٕ یُس زَن بہتریٖن طریٖقہٕ چھُ۔ أسۍ گٔژھۍ نہٕ جواب دِنۍ صرف جذباتو سۭتۍ کینٛہہ، خٲلی جذباتو سۭتۍ کینٛہہ۔ اتھ گوٚژھ آسُن علمی جوابات۔ اگر تِہنٛدۍ کینٛہہ شکوک و شبہات چھِ، یِم زن تِہنٛدۍ یعنی مسکنسپشنز تہٕ یِم زن تِہنٛدۍ یعنی غلط فہمی تہٕ تِہنٛدۍ یِم زن یعنی پوینٹس چھِ، یِم تِم ہائی لائٹ چھِ کران اسلامس خلاف، تِمن گژھِ اَسہِ علمی اندازس منٛز جواب دِنۍ۔ اور ہر کانٛہہ میڈیاہُک پلیٹ فارم گژھِ اَسہِ استعمال کرُن، لیکھنہٕ کہِ ذٔریعہٕ، بولنہٕ کہِ ذٔریعہٕ گژھِ اَسہِ تِمن سوالن ایڈریس کرٕنۍ۔ مگر بدقسمتی سان اَسہِ چھَنہٕ تَمہِ قٕسمٕچ تربیت آمٕژ کرنہٕ کینٛہہ، اور أسۍ چھِ لیکہٕ کرنہٕ کہِ ذٔریعہٕ، اور أسۍ چھِ مختلف طریٖقہٕ، مختلف ایٹیچیوٗڈز تہٕ بِہیویئر ہاونہٕ کہِ، غلط بِہیویئر ہاونہٕ کہِ ذٔریعہٕ تَتھ ریسپانس کران۔ نتیٖجہٕ چھُ نیران، اسلام چھُ مزید بدنامہٕ گژھان۔ اسلامس خلاف چھُ مزید شوشہٕ یِوان پھٔہلاونہٕ۔ اس لیے ضروٗرت چھُ پازیٹیو ریسپانس دِنٕچ، ضروٗرت چھُ احسن اندازس منٛز تِمن سوالن، تِمن چیٖزن ایڈریس کرنٕچ ضروٗرت۔ مثال کے طور پر یُس زن حالیہ دورس منٛز یُس زن اکھ، یعنی قرآن کِس سلسلس منٛز، یعنی یِم غلط فہمی آیہِ پھٔہلاونہٕ، تِم چھِ سٲری مسلمان یِم زن یعنی قرآن آسن مطالعہ کران، تِمن چھُ تِم واضح کہِ تِم سٲری چیٖز آیہِ آوُٹ آف کنٹیکسٹ کرنہٕ، قرآنس منٛز یعنی خلط ملط طریٖقس منٛز نٮ۪بر کرنہٕ اور تِم آیہِ غلط طریٖقہٕ پیش کرنہٕ۔ مثال کے طور پر قرآن کریمس منٛز چھِ آیت، اللہ تعالیٰ فرمان، "فویل للمصلین"، وٲل نمازن ہٕنٛدِ خٲطرٕ۔ اگر کانٛہہ شخص یِژٕے رژھ ونہِ، تمیُک مطلب گوٚو نمازٕے چھنہٕ پرٕنۍ، نماز پرن والٮ۪ن خٲطرٕ چھُ بد دعا۔ مگر امیُک چھُنہٕ یہِ مطلب، یہِ چھُ قرآنٕچ پٔتمہِ کہِ آیتہِ چھِ، برٛونٛہِم کہِ آیتہِ، ییٖتِس کالس نہٕ یِم پراپر کنٹیکسٹس منٛز تُلہوکھ، تیٖتِس کالس نیرِ نہٕ یِمن صحیح معنی کینٛہہ۔ یا قرآن چھُ فرماوان، تُہۍ مہٕ گٔژھِو نشہٕ کِس حالتس منٛز نمازِ نزدیٖک کینٛہہ، یعنی تُہۍ مہٕ پٔرِو نماز کینٛہہ۔ تمیُک مطلب گوٚو وۄنۍ تیٚلہِ چھےٚ نمازٕے پرٕنۍ۔ قرآن چھُ دپان، تُہۍ مہٕ گٔژھِو نمازِ نزدیٖک کینٛہہ۔ مگر سُہ کر کیٛاہ؟ ییٖتِس کالس نہٕ یہِ پوٗرٕ اسلام یِم زن چھِ، اسلٲمی تعلیٖمات یِم زن چھِ، اسلٲمی تعلیٖمات چھِ انٹر ریلیٹڈ، انٹر ڈِپینڈنٹ۔ یعنی قرآنی تعلیٖمات چھِنہٕ یِتھ کٲٹھۍ کینٛہہ، أسۍ اَنو اکھ چیٖز، اکھ ڈکشنری یِتھ کٲٹھۍ چھُ، تَتہِ چھِ أسۍ کانٛہہ وٲڈ آسان وٕچھُن تہٕ گژھان تہٕ وٕچھان سُہ وٲڈ، جسٹ سُہ وٲڈ۔ یہِ چھُنہٕ اسلام کینٛہہ، یہِ چھُنہٕ قرآن کینٛہہ، بلکہِ قرآنٕچ ساری تعلیٖمات چھِ انٹر ریلیٹڈ، انٹر ڈِپینڈنٹ، یِمن چھُ أکِس اکھ سۭتۍ تعلق۔ اس لیے کانٛہہ تُلہِ جسٹ اکھ حرفہ تہٕ پتہٕ دپہِ اتھ چھُ مطلب یہِ، اسلام چھُ یہِ کران تعلیٖمات پیش، تہِ چھَنہٕ دٔلیٖل کینٛہہ۔ نمبر اکھ چیٖز، تِمن سارنٕے تعلیٖماتن، یِم تِہنٛدۍ شکوک و شبہات، یِم تِہنٛدۍ یعنی اعتراضات اوس، تتھ چھُ اکھ یہِ، تِم سٲری چیٖز کٔرۍ تِمو یعنی آوُٹ آف کنٹیکسٹ اسلامک بیان۔ اچھا، نمبر زٕ یُس زن تِمو بیان کوٚر، یعنی قرآن چھُ ونان کٲفِر کٔرِہُن قتل۔ تتھ پٮ۪ٹھ یُس زن کٲفِر قتل کرُن یُس زن چھُ، پرٛٮ۪تھ کُنہِ مذہبس منٛز چھِ کینٛہہ ورسز، کینٛہہ چیٖز، کینٛہہ تعلیٖمات تِم، یِمن ہُنٛد تعلق جنگس سۭتۍ چھُ۔ مثال کے طور پر، ہیٚنٛدۍ مذہبٕچ یہِ کِتاب چھِ مہابھارتا، سۄ چھِ فُل أتھۍ متعلق، جنگسٕے متعلق۔ گیٖتا چھِ فُل یِژٕے، تتھ منٛز چھُ یعنی کرشنا ارجُنس یعنی حوصلہٕ دِوان، ژٕ لڑ۔ ژٕ وۄنۍ اگر کانٛہہ شخص یعنی اتھ غلط کنٹیکسٹس منٛز غلط طریٖقہٕ پیش کرِ اور دپہِ، ہیٚنٛدۍ مذہب چھُ ہیٚچھناوان دہشت گردی، ہیٚنٛدۍ مذہب چھُ ہیٚچھناوان قتل عام کرُن۔ اِوٕن کہِ یِتھے کٲٹھۍ عیٖسٲے مذہبس منٛز، بایبلس منٛز چھُ میتھیوس منٛز چیپٹر 10 ورس نمبر 30 منٛز کہِ وننہٕ یِوان تتھ منٛز عیٖسیٰ علیہ السلام دپان، "Don't think I have come to make peace agreements." یہِ مہٕ سوٗنٛچِو کہِ بہٕ آوُس امن پھٲلاونہِ، بلکہِ دپان، "But I did come to with sword." بہٕ آوُس تلوار ہٮ۪تھ قتلِ عام کرنہٕ خٲطرٕ۔ وۄنۍ اگر اتھ کانٛہہ شخص یِژی رژھِ نِیہِ اور امہِ پتہٕ دپہِ، عیٖسٲے مذہب چھُ دہشت گردی ہیٚچھناوان، سُہ چھُ ناانصٲفی اتھ مذہبس سۭتۍ۔ یُتُے ووت نہٕ کینٛہہ، یِتھے کٔنۍ باقٕے دُنیہٕکۍ مذاہب اور یِتھے کٔنۍ، یُتُے ووت نہٕ کینٛہہ، حتیٰ کہِ ہندوستانُک یُس زن قانوٗن چھُ، ہندوستان کِس قانوٗنس منٛز، کانسٹیٹیوٗشنس منٛز چھِ 40 قانوٗن تِم، یِم زن ونان چھِ قتل کرنس متعلق، یِم زن ونان چھِ سزائے موت دِنس متعلق۔ وۄنۍ کرِ کانٛہہ شخص تِمن آوُٹ آف کنٹیکسٹ، تِمن کرِ غلط ملط اندازس منٛز پیش اور دپہِ ہندوستانُک قانوٗن چھُ ہیٚچھناوان یہِ چیٖز۔ سُہ چھُ غلط تہٕ سُہ چھُ ناانصٲفی اتھ چیٖزس سۭتۍ۔ یِتھے کٔنۍ اسلٲمی تعلیٖمات غلط طریٖقہٕ، امہِ کہِ نصوٗصو نِش برخلاف استعمال کرُن، سُہ چھُ ٹوٹل غلط۔ اور نمبر 2، یِم زن تِہُنٛد اعتراض اوس، سُہ چھُ کٲفِر قتل کرُن۔ کٲفِر قتل کرُن یُس زن چھُ، نمبر 1 چھُ لفظ یِہوے گۄڈٕنیتھ، کٲفِر ونان کٔمِس چھِ۔ اتھ متعلق چھِ اہلِ اسلامن ہٕنٛدۍ زٕ قول۔ کٲفِر چھِ ونان تٔمِس، ییٚمِس اسلامٕچ دعوت آیہِ دِنہٕ اور اسلامٕچ دعوت دِنہٕ پتہٕ تٔمِس روٗز نہٕ کٕہٕنۍ تہِ عذر، کٕہٕنۍ تہِ غلط فہمی، اور امہِ پتہٕ چھِ سُہ اگر انکار کرِ اسلامُک، تیٚلہِ دپان چھِ تٔمِس کٲفِر۔ اور کینٛہہ اہلِ اسلام چھِ دپان کہِ پیغمبری ختم گژھنہٕ پتہٕ ہٮ۪کو نہٕ کٲنٛسہِ کٲفِر ؤنِتھ۔ مگر اکثریت اہلِ اسلامن ہٕنٛز چھِ ونُن یہِ کہِ تمہِ پتہٕ تہِ ہٮ۪کو ؤنِتھ، مگر تٔمِس گٔژھ آسٕنۍ اسلامٕچ دعوت وٲژمٕژ۔ اچھا، تٔمِس دپو کٲفِر۔ اور وۄنۍ یُس ییٚتنَس یہِ کٲفِر چھُ مُراد، یہِ چھُنہٕ کانٛہہ تہِ کٲفِر کینٛہہ۔ یہِ چھُ مُراد اگر جنگ آسہِ چلان، ایکچُولی یِم جنگ چھِ، یِم قرآن چھِ، یِم جہاد چہِ آیتہٕ چھِ، جنگ چہِ آیتہٕ چھِ، یِم چھِ تَمہِ ساتہٕ نٲزِل گٔمٕژ، ییٚمہِ ساتہٕ جنگِ بدر اوس چلان، ییٚمہِ ساتہٕ جنگِ اُحد اوس چلان، ییٚمہِ ساتہٕ جنگِ تبوک اوس چلان، تَتھ موقعس پٮ۪ٹھ چھِ یِم آیتہٕ نٲزِل گژھان۔ قرآن یِتھ کٔنۍ آز اَسہِ نِش چھُ، یہِ اوس نہٕ اَتہِ، یعنی قرآن چھُ آز کِتابہِ ہٕنٛدِس صوٗرتس منٛز اَسہِ نزدیٖک۔ مگر قرآن گوٚو نہٕ اورَے سورُے یِکوَٹَے کِتابہِ ہٕنٛدِس صوٗرتس منٛز نٲزِل کینٛہہ، بلکہِ یِم آیات أسۍ جنگچہِ وٕچھان چھِ اَتھ منٛز، یِم آیات گٔے نٲزِل جنگِ تبوکس منٛز، یِم آیات گٔے جنگِ بدرس منٛز، یِم آیات گٔے جنگِ اُحدس منٛز۔ تَتھ صوٗرتس منٛز چھُ یِوان وننہٕ، ییٚمہِ ساتہٕ تُہۍ لٔڑِو، یِم دُشمن اورٕ حملہٕ کرنہِ آے، تِمن سۭتۍ لٔڑِو، تِمن سۭتۍ۔ یہِ چھُنہٕ جنرل کینٛہہ کہِ کانٛہہ تہِ کٲفِر وٕچھُن، کانٛہہ تہِ غٲر مُسلمان وٕچھُن اور دِمہون قتلِ عام کٔرِتھ۔ اسلام چھُنہٕ یہِ تعلیٖم دِوان کینٛہہ اور نہ چھُ اسلام یعنی ترغیب تہٕ انکوریج کران۔ اور بیٛاکھ اکھ چیٖز یُس زن چھُ تِہُنٛد اعتراض یُس زن اوس، سُہ اوس یہِ کہِ اسلام چھُ جہادٕچ تعلیٖم دِوان۔ اور جہادٕچ یُس زن چھُ، جہادُک لفظی معنی گوٚو کشمکش کرٕنۍ، سٹرگل کرٕنۍ، کوٗشش کرٕنۍ، کوٗشش کرٕنۍ۔ اسلامس منٛز چھِ جہادس مختلف مراتب، مختلف قٕسم۔ نمبر 1 قٕسم گوٚو جہاد، سُہ گوٚو پننِس نفسٲنی غلط خواہشاتن خلاف یعنی لڑُن، پننِس پانس، ذاتس تہٕ نفسٲنی غلط خواہشاتن خلاف لڑُن، یہِ تہِ چھُ اکھ قٕسمُک جہاد۔ اور دوٚیِم قٕسمُک جہاد چھُ اسلام بیان کران، سُہ گوٚو اسلٲمی تعلیٖمات باقین غٲر مُسلمانن تہٕ باقین انسٲنیتس واتناوٕنۍ۔ چوٗنٛکہِ اتھ واتناونس منٛز چھِ محنت، مشقت تہٕ کوٗشش پٮ۪وان کرٕنۍ، اس لیے اتھ تہِ چھُ اسلام جہاد قرار دِوان، یتھ زن جہاد بالقرآن چھِ ونان، یتھ زن قرآنن فرمو، "وجاہدوا بہ جہادا کبیرا"، تُہۍ کٔرِو ییٚمہِ قرآن کہِ ذٔریعہٕ بوٚڑ اکھ جہاد۔ جہادا کبیرا کوٚر بیان قرآنن، یعنی قرآن کہِ ذٔریعہٕ، قرآنٕچ دعوت دِنہٕ کہِ ذٔریعہٕ جہاد کرُن۔ اور یقیناً قرآن چھُنہٕ کانٛہہ ویپن تہٕ ہتھیار کینٛہہ۔ اور ترٛیٚیِم قٕسمُک جہاد گوٚو، سُہ گوٚو یتھ أسۍ قتال چھِ اسلامس منٛز ونان۔ پرٛٮ۪تھ کُنہِ جہادس چھِنہٕ، جنگس چھِنہٕ اسلامس منٛز جہاد ونان کینٛہہ۔ اور جہادُک اکھ قٕسم چھُ یتھ زن قتال چھِ ونان، یعنی لڑُن۔ سُہ چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ اسلٲمی حکوٗمت آسہِ، اسلٲمی حکوٗمت آسہِ، اسلٲمی حکوٗمتُک اکھ کمانڈر آسہِ اور امہِ پتہٕ کانٛہہ دُشمن آسہِ اتھ مُلکس پٮ۪ٹھ حملہٕ کران یا کُنہِ قومس پٮ۪ٹھ آسہِ یِوان ظُلم و زیادتی کرنہٕ، ناانصٲفی کرنہٕ، اور سُہ اسلٲمی مُلک کرِ فٲصلہٕ اتھ دُشمنس سۭتۍ لڑنُک، اتھ دُشمنس سۭتۍ، یہِ چھُ تِہنٛدِ خٲطرٕ جہاد۔ یہِ چھُ تِہنٛدِ خٲطرٕ جہاد۔ اتھ چھِ جہاد ونان۔ جہاد چھُنہٕ ناو، جہادس تہٕ دہشت گردی چھِ آسمان زمین فرق۔ نمبر 1، جہاد چھُ یِوان 1400 ؤری یِم زن مُسلمانن ہٕنٛز ہسٹری چھِ، اتھ منٛز چھُ جہاد ہمیشہِ آمُت لڑنہٕ انڈر اسلامک گورنمنٹ، یعنی اسلٲمی حکوٗمتس تحت۔ اسلٲمی حکوٗمتس نٮ۪بر چھُنہٕ آمُت جہاد 1400 ؤرین مُسلمانن لڑنہٕ کینٛہہ۔ اتھ متعلق چھِ علماء اسلامن ہٕنٛز زٕ گروہ۔ اکھ گروہ چھُ، اکثریت مُسلمانن ہٕنٛز چھِ یِہوٚے کہِ جہاد چھُنہٕ یِوان اسلٲمی حکوٗمتہٕ بغٲر کینٛہہ، یعنی پرائیویٹ جہاد یتھ زن ونان چھِ، انڈیویجول جہاد۔ اکھ فرد ووٚتھ، تٔمۍ لوگ جہاد کرُن، اکھ گروپ ووٚتھ، تٔمۍ لوگ جہاد کرُن۔ اکثریت مُسلمان چھِنہٕ اتھ جہاد مانان کینٛہہ۔ تِم چھِ دپان جہاد چھُ تیٚلہِ ییٚلہِ اسلامک سوسایٹی آسہِ، اسلامک حکوٗمت آسہِ، اور وَن لیڈر آسہِ۔ نمبر 1۔ نمبر 2، جہادس تہٕ دہشت گردی چھِ بیٛاکھ فرق۔ سُہ گوٚو، جہادس منٛز چھُنہٕ قتلِ عام معصوم انسانن ہُنٛد یِوان کرنہٕ کینٛہہ، خاتوٗنن، بُزرگن ہُنٛد، یِم نہٕ جہادس منٛز، اتھ جنگس منٛز لڑان آسن، تِمن چھُنہٕ یِوان نۄقصان واتناونہٕ کینٛہہ۔ بے گۄناہ انسانن چھُنہٕ نۄقصان یِوان واتناونہٕ کینٛہہ، مگر دہشت گردی منٛز چھِ یِم سٲری چیٖز کرنہٕ یِوان۔ مگر جہادس منٛز چھُنہٕ یِمو منٛز کٕہٕنۍ تہِ چیٖز جٲیز کینٛہہ۔ امہِ بغٲر تہِ چھِ مُختٔلِف چیٖز۔ اور بیٚیہِ جہاد ییٚمہِ ساتہٕ ڈِکلیئر یِوان چھُ کرنہٕ، سُہ چھُ اوپنلی ڈِکلیئر تہِ یِوان کرنہٕ، سُہ چھُ واضح اعلانیہ یِوان ڈِکلیئر کرنہٕ۔ اور یُس زن دہشت گردی چھُ، دہشت گردی چھُ خُفیہ تہِ یِوان کرنہٕ۔ یہِ چھِ جہادس تہٕ دہشت گردی فرق۔ اور اسلام چھُ جہادٕچ تعلیٖم دِوان اور جنگ، پرٛٮ۪تھ کانٛہہ سٹیٹ، پرٛٮ۪تھ کانٛہہ حکوٗمت چھِ پننِس پانس ڈِفینڈ کرنہٕ خٲطرٕ، یعنی لڑُن جٲیز قرار دِوان۔ اور اسلام تہِ چھُ، اسلامک سٹیٹ تہِ چھُ یِتھَے پٲٹھۍ پننِس پانس ڈِفینڈ یا مظلوٗمن ڈِفینڈ، مظلوٗمن بچاونہٕ خٲطرٕ یعنی جنگ کران۔ تو یہِ چھُ UNO یُس زن چھُ، UNO یِکۍ ہیوٗمن رایٹس چھِ اتھ یعنی کنفرم کران، یہِ جٲیز قرار دِوان، سٲری دُنیہٕکۍ ممالک چھِ اتھ جٲیز قرار دِوان۔ اور یِتھَے کٔنۍ یُس زن تِہُنٛد بیٛاکھ اکھ اعتراض اوس، سُہ اوس جمعِ قرآنس متعلق۔ جمعِ قرآن گوٚو قرآن جمع کرنس متعلق۔ تِمو دوٚپ، یِم زن قرآن چہِ آیتہٕ چھِ، اتھ منٛز جہادس رِلیٹڈ، جہادس متعلق یا جنگس متعلق، تِم ترٛایہِ اتھ منٛز زورٕ حضرت ابوبکر صدیق، عمر فاروق، حضرت عثمان رضی اللہ عنہ۔ یِمو ترٛایہِ اتھ منٛز یِم جہاد چہِ آیتہٕ، جنگ چہِ آیتہٕ، نتہٕ آسہٕ نہٕ اتھ منٛز یِم کینٛہہ۔ اور تِمو ووٚن کہِ یہِ اسلام پھٔہراونہٕ موٗجوٗب ترٛایہِ یِم۔ گۄڈٕنیُک اکھ چیٖز، ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، تتھ زمانس منٛز ٲس نہٕ مُسلمانن کٕہٕنۍ تہِ کِتاب قرآنہِ بغٲر۔ نبی اکرم صلی اللہ علیہ وسلمن ٲس وحی یِوان، اور نبی اکرم صلی اللہ علیہ وسلمن یۄس وحی ییٖژاہ ٲس یِوان، پرٛٮ۪تھ ؤری ماہِ رمضانس منٛز ٲس تٔتھۍ ترتیٖبس منٛز تِم بوزناوان حضرت جبریل علیہ الصلوۃ والسلامس۔ اور ٲخری ؤری بوزنووُکھ یہِ قرآن دۄیہِ لٹہِ جبریل علیہ الصلوۃ والسلامس۔ ٲخری ؤری۔ اور تٔتھۍ ترتیٖبس منٛز، یتھ ترتیٖبس منٛز یعنی یہِ نٲزِل گوٚو۔ اور نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ ییٚمہِ ساتہٕ قرآنٕچ کانٛہہ آیت نٲزِل ٲس گژھان، جبریل نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ اوس، سٕنٛدِس سیٖنَے مُبارکس منٛز اوس یِوان سُہ راسخ کرنہٕ۔ اور امہِ پتہٕ ٲسۍ یِہوٚے تلاوت کران نبی اکرم صحابہن برونٛٹھ کُن۔ صحابہ ٲسۍ یاد کران اور بیٚیہِ اوس اکھ خصوٗصی ٹیٖم صحابہن ہُنٛد نبی اکرم صلی اللہ علیہ وسلمن، یِمن متعلق وننہٕ چھُ یِوان 40 یا 60 یا 60 ٲسۍ تِم، یِمن زن کاتبانِ وحی چھِ ونان، یعنی یِم زن نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز، یعنی یہِ وحی لیکھان ٲسۍ، قرآن لیکھان ٲسۍ، یہِ اوس خصوٗصی اکھ ٹیٖم۔ اور تِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد یہِ قرآن سۭتۍ سۭتۍ لیکھان، یُس زن نٲزِل اوس گژھان۔ اور یِتھ کٲٹھۍ اوس اکھ زبٲنی تہِ یاد سسہن قرآن گژھان، اور بیٚیہِ اوس امہِ بغٲر سسہن قرآن لیکھنہٕ تہِ یِوان۔ اور یِتھ کٲٹھۍ اتہِ اوس، اتھ زمانس منٛز ٲس وٲحد مُسلمانن ہٕنٛز کِتاب، سۄ ٲس یِہوٚے قرآن۔ نٮ۪ماز، پانٛژھ نٮ۪ماز ٲسۍ پران، پانٛژن نٮ۪مازن منٛز اوس یہِ یعنی رِکال یِوان کرنہٕ، یاد یِوان، تلاوت یِوان امہِ قرآنٕچ کرنہٕ۔ اور یِتھ کٲٹھۍ اوس مزید پۄختہٕ یہِ قرآن گژھان پانٛژن نٮ۪ماز۔ اور امہِ بغٲر دعوتِ دیٖنُک اہم یُس زن سورس اوس تِمن، ییٚمہِ سۭتۍ تِم دعوت ٲسۍ انسٲنیتس دِوان، سُہ اوس قرآن۔ اس لیے امہِ قرآنٕچ یۄس یہِ تعلیٖمات ٲس، یہِ گٔے تمامن منٛز راسخ۔ اور امہِ پتہٕ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ نیرنہٕ پتہٕ چھُ واقعہ یِتھ کٲٹھۍ گژھان، جنگِ یمامہ چھُ گژھان ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس زمانس منٛز، یا امہِ بغٲر تہِ مُختٔلِف جنگ چھِ گژھان۔ تتھ منٛز چھُ ییٚمہِ ساتہٕ آسان چھُ ابو بکر رضی اللہ عنہ، تتھ زمانس منٛز چھِ 70 صحابہ حفاظ تہٕ قاری قرآن شہیٖد گژھان۔ یہِ شہیٖد ییٚلہِ اکثریت یعنی اہلِ قرآنن ہٕنٛز، قاری قرآن تہٕ حفاظِ قرآنن ہٕنٛز گژھان چھِ، امہِ پتہٕ چھُ عمر فاروق رضی اللہ عنہ یِوان ابو بکر صدیق رضی اللہ عنہ نِش، فرماوان چھُ، مےٚ حظ باسان أسۍ کرو یہِ قرآن یِکوٹے أکسٕے جایہِ جمع۔ نبی اکرم صلی اللہ علیہ وسلمو اوس سورُے لیکھنومُت، حتیٰ کہ اہلِ علم چھِ یہِ تہِ بیان کران، دۄن مشکن درمیانس منٛز اوسُکھ تھوٚومُت۔ البتہ سرکٲری طور اوس نہٕ کانٛہہ، سرکٲری طور یعنی حکوٗمتی سطحس پٮ۪ٹھ اوس نہٕ کانٛہہ نُسخہٕ جٲری کینٛہہ۔ امہِ پتہٕ دپان یِمو، دوٚپ یِمو ابو بکر صدیق رضی اللہ عنہس، سرکٲری طور حظ کرو أسۍ اکھ نُسخہٕ جٲری، تِکیازِ دۄہ کھۄتہٕ دۄہ چھِ صحابہ گُزران، صحابہن ہٕنٛز شہادت چھِ سپدان۔ اسہِ چھُ خدشہٕ قرآن گوٚژھ نہٕ ضایع گژھُن۔ یہِ خوف، مگر ہُمو کیٛاہ اعتراض کوٚر؟ نہ، اسلام پھٔہراونہٕ کہِ غرضہٕ کوٚر تِمو اتھ منٛز یِم انٹروڈیوس۔ اچھا، بیٚیہِ انٹروڈیوس کوٚرتھا؟ نہ، سُے قرآن یُس نبی اکرم صلی اللہ علیہ وسلمو تِمن مشکن دۄن درمیانس منٛز تھوٚومُت اوس، یُس زن جبریل علیہ الصلوۃ والسلامس پرٛٮ۪تھ ؤری بوزناوان ٲسۍ، لاسٹٕکۍ ؤری دۄیہِ لٹہِ بوزنووُکھ، تٔتھۍ ترتیٖبس منٛز، تٔتھۍ ترتیٖبس منٛز تھوٚوُکھ، اوس یہِ مشکن درمیان۔ اور امہِ پتہٕ بنوو یِمو اتھ سرکٲری نسخہٕ۔ اور امہِ پتہٕ چھِ کٲم گژھان، امہِ پتہٕ ابوبکر صدیق رضی اللہ عنہ چھِنہٕ مانان ابتداہس منٛز۔ تِم چھِ دپان، نبی اکرم صلی اللہ علیہ وسلمو کوٚر نہٕ یہِ کینٛہہ، أسۍ تہِ ہٮ۪کو، أسۍ تہِ چھِنہٕ جُرأت یہِ کرنُک۔ یِم تِم دپان چھِ، تِمو کوٚر زورٕ، حالانکہ تِمٕے چھِنہٕ ابتداہس منٛز ماڈریٹ گژھان، تِم چھِنہٕ ماننٕے گۄڈٕنیتھ۔ تِم چھِ دپان، أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ۔ اور امہِ پتہٕ چھُ ابوبکر صدیق رضی اللہ عنہ ٲخٕر کار تیار گژھان۔ اور امہِ پتہٕ چھِ یِم کاتبین وحی چھِ آسان، یِم قرآن لیکھن وٲلۍ صحابہ چھِ آسان، سُہ ٹیٖم چھُ آسان، تِمو منٛز چھِ آسان، تتھ ٹیٖمس سۭتۍ چھُ یِوان مشورٕ کرنہٕ، تِمن صحابہن سۭتۍ چھُ یِوان مشورٕ کرنہٕ، کبارِ صحابہن سۭتۍ چھُ یِوان مشورٕ کرنہٕ۔ اور یِمو منٛز چھُ آسان اکھ، یُس زن نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد پسندیدہ تہٕ محبوب تریٖن صحابیو منٛز چھُ آسان، کاتبین وحیو منٛز چھُ آسان، حافظ قرآن چھُ آسان سُہ پانہٕ، قاری قرآن چھُ آسان سُہ پانہٕ، زید بن ثابت رضی اللہ عنہ۔ أمِس چھُ یِوان یہِ وننہٕ، مگر یِم تہِ چھِنہٕ ابتداہس منٛز ماٹِویٹ گژھان تہٕ ٲخٕر کار چھِ یِم تہِ ماٹِویٹ گژھان۔ اور یِم چھِ پانہٕ آسان حافظ قرآن، یِم چھِ پانہٕ آسان قاری قرآن، یِم چھِ پانہٕ آسان کاتب وحی، نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز یِم وحی لیکھان۔ اور امہِ پتہٕ چھِ یِم چھِ یِوان اتھ ٹیٖمس ہیڈ بناونہٕ اور امہِ پتہٕ چھُ قرآن سرکٲری طور یِوان کمپایل کرنہٕ، جمع یِوان کرنہٕ۔ اور امہِ پتہٕ چھُ ابوبکر صدیق رضی اللہ عنہ سٕنٛدِس زمانس منٛز تہِ تِمنٕے اتھِ روزان یہِ قرآن، سرکٲری قرآن۔ اور امہِ پتہٕ چھُ ابوبکر پتہٕ عمر فاروق رضی اللہ عنہس نِش روزان، تِہنٛدِ شہادت پتہٕ تِہنٛزِ کورِ اور نبی اکرم صلی اللہ علیہ وسلم سٕنٛز زوجہ حضرت حفصہ ہس نِش روزان یہِ قرآن پاک۔ اور تمہِ پتہٕ یِوان چھُ عثمان رضی اللہ عنہ سُنٛد دور۔ عثمان رضی اللہ عنہ سٕنٛدِس زمانس منٛز چھُ مُسلمانن ہُنٛد تعداد واریاہ گژھان۔ اور اتہِ چھُ گژھان یہِ کٲم، ییٚمہِ ساتہٕ زن 30 ہجری چھُ آسان، 30 ہجری چھُ آسان، عثمان رضی اللہ عنہ چھُ آسان اکھ وفد سوٗزمُت، اکھ یعنی وفد سوٗزمُت أکِس جنگس پٮ۪ٹھ۔ تتھ منٛز چھِ آسان عراقٕکۍ تہٕ شامٕکۍ مُسلمان۔ عراقٕکۍ تہٕ شام کٮ۪ن مُسلمانن چھُ عربی زبٲنۍ چھُ مُختٔلِف لہجہٕ، یِتھ کٔنۍ زن کٲشرِ زبٲنۍ چھِ مُختٔلِف لہجہٕ۔ یِتھ کٔنۍ کٲشرِ چھِ یعنی بارہمولہُک کٲشُر، شہرُک کٲشُر، یورُک اسلام آبادُک کٲشُر، اتھ چھِ واریاہ فرق۔ یِتھے کٔنۍ چھِ عربیَس تہِ مُختٔلِف ڈایلیکٹس، مُختٔلِف لہجہٕ۔ یِمنٕے لہجہٕ یِم زن ٲسۍ، یِمنٕے منٛز ٲسۍ سٲری قرآن پران پننِس پننِس لہجس منٛز۔ قرآن اوس اکُے، مگر لہجہٕ ٲسۍ مُختٔلِف، لہجہٕ ٲسۍ مُختٔلِف۔ امہِ پتہٕ چھِ اتھ منٛز، اتھ گروپس، اتھ وفدس منٛز آسان شامٕکۍ تہٕ عراقٕکۍ مُسلمان۔ یِم چھِ یِوان سوزنہٕ ارمینیا اور یِم چھِ یِوان سوزنہٕ آذربائیجان۔ اور چھِ یِم جنگ خٲطرٕ یِوان سوزنہٕ عثمان رضی اللہ عنہ سٕنٛدِس وقتس منٛز۔ اور حذافہ بن یمان رضی اللہ عنہ صحابی چھُ آسان یِہُنٛد زیُٹھ۔ ییٚلہِ اورٕ یِوان امہِ پتہٕ، یِمن چھُ اورٕ زبردست اختلاف اتھ قرآن چہِ قرات منٛز گژھان۔ یعنی اکھ چھُ آسان اکہِ طرزٕ پران، بیٛاکھ چھُ آسان بیٚیہِ طرزٕ پران، لہجہٕ الگ الگ۔ تہٕ ییٚمہِ کہِ موٗجوٗب یِم چھِ أکِس اکھ، یعنی دپان، تُہۍ چھِو غلط پران۔ ییٚمہِ کہِ موٗجوٗب زبردست افسردٕ گٔے حضرت حذیفہ بن یمان رضی اللہ عنہ۔ اور امہِ پتہٕ چھِ تِم واپس یِوان امہِ جنگہٕ پتہٕ، اور تِم چھِ یِہوٚے سورُے واقعہ بیان کران عثمان رضی اللہ عنہس نِش۔ اور امہِ پتہٕ یُس یہِ فتنہٕ اوس، حتیٰ کہِ وننہٕ چھُ یِوان، یِمو لاگیو اتھ لہجہٕ مُختٔلِف آسنس پٮ۪ٹھ أکِس اکھ کٲفِر قرار دیُن، أکِس اکھ گُمراہ تہٕ أکِس اکھ خلاف دپُن، سُہ چھُ غلط، سُہ چھُ گُمراہ۔ یِم چیٖز الفاظ استعمال کرٕنۍ۔ یہِ فتنہٕ، یہِ مُسلمانن ہُنٛد اتحاد برقرار تھاونہٕ خٲطرٕ اور یہِ فتنہٕ ختم کرنہٕ خٲطرٕ کوٚر عثمان رضی اللہ عنہ سُے سرکٲری نسخہٕ، صرف سُے اوس سرکٲری نسخہٕ جٲری، یتھ منٛز قرآن نٲزِل گٔیاو، یعنی نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد یُس لہجہٕ اوس، قریشی لہجہٕ، یتھ منٛز یعنی ابوبکر صدیق رضی اللہ عنہ سُنٛد نسخہٕ اوس، یتھ منٛز عمر فاروق رضی اللہ عنہ سٕنٛدِس زمانس منٛز نسخہٕ اوس، یُس زن حضرت حفصہ سُنٛد نسخہٕ اوس، سُے آو اننہٕ، تٔتھۍ آیہِ مُختٔلِف کاپی بناونہٕ، تتھ آو بیٚیہِ سُے صحابی حضرت زید بن ثابت سربراہ بناونہٕ، لیڈر بناونہٕ۔ اور امہِ پتہٕ آیہِ تِم نسخہٕ مُختٔلِف علاقن سوزنہٕ، اور باقٕے یِمو نسخو کہِ وجہ سۭتۍ یعنی لڑایہِ وژھایہِ، تِم نسخہٕ آیہِ یعنی ضایع کرنہٕ، اور صرف آو ہۄے یوت یُس لہجہٕ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد اوس، سُہ آو برقرار تھاونہٕ۔ یہِ چھُ امیُک جمع، قرآن کرنُک جمعُک طریٖقہٕ۔ اور اتھ منٛز چھُنہٕ کُنہِ تہِ جایہِ یعنی اڈلٹریشن، کُنہِ تہِ جایہِ یعنی ملاوٹ، صحابہو یا یِمو کٔرمٕژ کینٛہہ۔ اگر وۄنۍ تہِ تہِ آسہِ ہا، عثمان رضی اللہ عنہ سُنٛد پتہٕ آو علی رضی اللہ عنہ سُنٛد زمانہٕ، اگر تِمن آسہِ پنٕنۍ حکوٗمت، پنٕنۍ خلافت، اگر اتھ منٛز تی آسہِ ہا، تِم کڑِہن نہٕ پننِس زمانس منٛز نٮ۪بر۔ حالانکہ تتھ زمانس پٮ۪ٹھ وٕنیُک تام چھُ قرآن سُے، یِہوٚے سُے قرآن، یُس قرآن عثمان رضی اللہ عنہ سٕنٛدِس زمانس منٛز اوس۔ تمہِ برونٛٹھ ابو بکر عمر رضی اللہ عنہ سٕنٛدِس زمانس منٛز اوس۔ سُے قرآن چھُ ہو بہ ہو وٕنکیٚس، سُہ چھُ وٕنکیٚس موٗجوٗد تاشقندس منٛز، سینٹرل ایشیاہس منٛز، سُے چھُ وٕنکیٚس کائرو مصرس منٛز موٗجوٗد، سُے چھُ وٕنکیٚس ترکی ہٕنٛدِس استنبولس منٛز کینٛہہ میوٗزیمن منٛز ایگزیکٹ سُے قرآن موٗجوٗد۔ یہِ چھُ، یعنی یِم ہُنٛد الزامات، یِم چھِ تِہُنٛد مختصر اکھ۔ بیٚیہِ تہِ چھِ اتھ متعلق کینٛہہ چیٖز، یُس زن ٹایم گوٚو تہٕ باقٕے مزید ٲسۍ کینٛہہ چیٖز یِم زن معاشرس رِلیٹڈ ٲسۍ، انشاءاللہ بیٚیہِ ساتہٕ کرو تِم بیان۔